الحسين وعلى أصحاب الحسين وعلى أخت الحسين وعلى بنت الحسين، جميع شهداء كربلاء ورحمة الله وبركاته۔ پروردگارا، یہِ سٲنۍ زیارت تھاو قبوٗل، یور یُن تھاو قبوٗل، یِم سٲنۍ صدا تھاو قبوٗل۔ پروردگارا، یتھ کر پنٕنۍ اجابت عطا، پنٕنۍ حفاظت کرُس عطا، اسہِ کر حقیقی زبانس سۭتۍ مشہوٗر، امام حسین ودن وانس سۭتۍ کر مشہوٗر۔ قسم چھِ جناب زینب سلام اللہ علیہا سُنٛد، تِمن دوستدار باین کر زیارت قبوٗل، سٲری جوان تھاو علی اکبر جوانس سۭتۍ مشہوٗر۔ پروردگارا، رئیس صاحب کر عاقبت ایمان عطا، یِمن اولادن کر اولاد صالح عطا۔ اولاد حاضرین غائبین شہدائے کربلا سینہ شام، آقای مرحومین، بیٚیہِ آقا سید محمد فضل اللہ سٕنٛدِس روحس پٮ۪ٹھ، پننٮ۪ن امواتن حضراتن روحس پٮ۪ٹھ، شہدائے کربلا، اسیران شام، شہدائے ایران، شہدائے بدر، شہدائے نجف، یِم جناب زینب سٕنٛدِس روضس منٛز تہِ شہید گٔے، تِہنٛدِس روحس پٮ۪ٹھ، یِم تہِ ییٚتہِ عراقس منٛز شہید گٔے، تِہنٛدِس روحس پٮ۪ٹھ۔ سورہ مبارک فاتحہ۔ گرِ چھِ أسۍ تیوٗتاہ دوٗرِ، ییٚلہِ صلوات چھِ پران، بیٚنہِ بیٚنہِ چھِ وۄتھان امام بارس منٛز۔ مگر وٕنکیٚس چھِ أسۍ جناب عباسس شانس پٮ۪ٹھ۔ وٕنکیٚس چھِ جناب عباسس شانس پٮ۪ٹھ۔ سوٗزِو جناب عباسس بُلند صلوات۔ اللهم صل على محمد۔ آواز تہِ بوٗزیو، اَتھس کُن تھٲیزیو نظر، اِشارن کُن تھٲیزیو نظر۔ جناب عباس کپٲرۍ کپٲرۍ آو، یوٚتَتھ ووت۔ نظر تھٲیزیو پوٗرٕ امام حسین زمانُک۔ خیمہٕ چھِ ییٚمہِ سایڈٕ، ییٚمہِ سایڈٕ چھِ خیمہٕ۔ تمام یزیدی فوج اوس ییٚمہِ سایڈٕ فرات رٔٹِتھ۔ فرات چھِ یپٲرۍ یپٲرۍ یِوان۔ یِتھ کٔنۍ چھِ فرات گژھان، ییٚمہِ سایڈٕ چھِ فرات۔ فراتس اوس قبضہٕ کوٚرمُت یزیدی فوجن سٲرسٕے۔ جناب عباس اگر اَمے سایڈٕ یی ہا، أمِس اوس نزدیٖک اَپٲرۍ آب اَنُن فرات پٮ۪ٹھ۔ مگر یزیدی لشکرن پیوٚو نہٕ وَتھ آبہٕ خٲطرٕ۔ یاد کٔرِو، ییٚمہِ ساتہٕ حُر اوس کمانڈر، تَمہِ ساتہٕ فرموو امام حسین جناب عباسس، "اے عباس، وٕچھان کَتھ چھُکھ؟ یہِ اَسہِ مشکن منٛز آب چھُ، یہِ دِ سورُے یِمنٕے، یہِ دِ سورُے یِمنٕے۔" مگر اَمہِ ساتہٕ رُکووُکھ آب امام حسینن تِمن خیمن، امام حسینن تِمن شیٖر خارن، سورُے فرات اوس کور کٔرِتھ یزیدی لشکر سۭتۍ۔ جناب عباسس پیوٚو یپٲرۍ یُن یوٗتاہ دوٗرِ، ووت فراتس پٮ۪ٹھ۔ ییٚلہِ فراتس پٮ۪ٹھ ووت، آب بوٚر مشکہِ منٛز جناب عباس۔ ارمان بٔرِن جناب سکینہ سٕنٛدِ مشکہِ منٛز۔ کورِ مالیو، جناب سکینہ سٕنٛدِ ارمان بٔرِن مشکہِ منٛز۔ واتنووُن، ییٚتٮ۪تھ چھِ بیٛاکھ کُلہِ عباس، تَتٮ۪تھ واتنووُن۔ اَتٮ۪تھ آو دٔچھُن بازو ژَٹنہٕ جناب عباسس۔ اکھ بازو آو ژَٹنہٕ، ییٚلہِ ییٚتٮ۪تھ ووت، ییٚتٮ۪تھ ژوٚٹ حظ بیٛاکھ بازو۔ یہِ چھُ دوٚیِم بازو، ییٚتٮ۪تھ کھووُر ہیوٗ بازو۔ ییٚتٮ۪تھ ژوٚٹ حظ دوٚیِم ہیوٗ بازو۔ جناب عباس، مگر امام حسین خیمہٕ منٛز نیران، گاہے وٕچھان دٔچھِنۍ، گاہے وٕچھان کھووٕرۍ۔ یپٲرۍ تہِ دِوان عباسس آلو، کھووُر تہِ دِوان عباسس آلو، گاہے دِوان علی اکبرس آلو۔ عباسس دپان، "اے عباس، اے مےٚ چھا علی اکبر زِندٕ میانہِ عباس؟" توے اوس دٔچھُن تہِ پھیران جناب حسین، کھووُر تہِ اوس پھیران۔ جاوید صٲب جی پرِ مرثیس زٕ مصرٕ، امہِ پتہٕ کرو زیارت۔ مگر کیٛاہ اوس امام حسین علیہ السلام والسلام کران؟ امام حسین مظلوم۔ پرٛٮ۪تھ کورِ مولہٕ تہٕ ژےٚ اکھ اکھ نٔر پننہِ جایہِ۔ ییٚلہِ امام حسین سور فوج ادٕ صدا دِوان، ییٚلہِ امام حسینس سور فوج کیٛاہ اوس امام حسین کران؟